وۄتھ سا، کھۄر سا، پَکھ سا، پَکھ سا، تَر سا اَپٲرۍ، مےٚ چھِ تۄہہِ سۭتۍ کَتھ کَرٕنۍ۔ گانٛد چھو تُجمٕژ سٲرسٕے۔ بَس۔ پَکھ سا، پَکھ سا۔ وۄنۍ کیٛاہ یِیَکھ مَزٕ، أمِس کیٛاہ سنٛبھالہِ وۄنۍ خۄجہِ باے پانَے، أسۍ باپٲرۍ گٔے وۄنۍ آزاد، بوٗزوا؟ خۄدایَس پٮ۪ٹھ، وۄنۍ گٔے أسۍ آزاد، أمِس سنٛبھالہِ وۄنۍ خۄجہِ باے پانَے۔ مےٚ دوٚپمو نا قرضا کَرِ وۄنۍ یِہوٚے خۄجہِ باے معاف، بیٚیہِ نا کَرِ وۄنۍ کٕہٕنۍ۔ نہ حظ، کٕہٕنۍ۔ ہاں؟ نہ، برابر۔ مگر خۄجہِ باے چھِ واریاہ اَصٕل، یہِ گژھِ أمِس کَلہٕ والٕنۍ أمِس خۄجَس۔ اَس حظ، اَس حظ، اَس حظ خۄجہِ صٲب اَندَر۔ ژاس ہے بہٕ ژاس۔ خۄجہِ بایُن تہِ چھُ مانُن مےٚ۔ وۄنۍ کیٛاہ کَرو؟ مےٚ ووٚنمُت یِمَن، ہے، ہُہ چھُ خۄجہِ باے تانی تہٕ۔ تۄہہِ کیٛاہ چھُ یِمَن سۭتۍ کوٚرمُت؟ یہِ کیٛازِ چھَس بہٕ بوزان؟ مےٚ ٲسۍ واریاہ ارمان کہِ بہٕ تُلو تُہۍ الیکشنَس، تُہۍ کٔرِو ییٚتہِ رٲچھ تہٕ تٲچھ۔ یِمَے لُکھ کَرٕ نہٕ وۄنۍ تۄہہِ سپورٹ؟ یِمَے ییٖتیٛاہ ناراض چھِ گٔمٕتۍ، توبہ توبہ، کیٛاہ کیٛاہ ٲسٕس بہٕ بوزان، کیٛاہ کیٛاہ چھُو تۄہہِ یِمَن سۭتۍ کوٚرمُت؟ نہ، نہ، یِم چھِ وَنان یہِ اَپُز، یوٗت تیوٗت چھُس نہٕ بہٕ سوٗنٛچمُت، یہِ اِنٹرٛسٹٕے آسان یہِ۔ اِنٹرٛسٹ تہٕ سوٗد چھِنہ اَکٕے کَتھ۔ تُہۍ کیٛاہ چھِو وَنان یہِ اِنٹرٛسٹ، اِنٹرٛسٹ؟ یوٗتاہ ہے بوٗز مےٚ ییٚتٮ۪ن، خۄدایا، کَن درٛاے مےٚ ییٚتہِ پٮ۪ٹھ بہٕ آمٕژ چھَسَن۔ کالہٕ چھِ اَکھ یِوان، صُبحن چھِ بیٛاکھ یِوان، أمۍ کوٚر یوٗتاہ اَسہِ سۭتۍ غلط، أمۍ کھیوٚو یوٗتاہ سوٗد اَسہِ سۭتۍ۔ بہٕ اوسُس دَپان پرٛاپرٹی بَنہِ زیادٕ، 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 سُہ تہِ روزِ خۄش۔ نہ، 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 اَسہِ چھِنہٕ یِژھ پرٛاپرٹی ضوٚرَتھ کینٛہہ۔ وۄنۍ یہِ خۄجہِ باے خۄش گژھِ۔ وۄنۍ وَنو بہٕ تۄہہِ مَشوَر، بہٕ تُلو تۄہہِ الیکشنَس کہِ کُنہِ تہِ حالتَس منٛز۔ مےٚ چھُ ارمان، مےٚ اوس گۄڈٕ پٮ۪ٹھ شوق بہٕ تُلو تۄہہِ الیکشنَس۔ وۄنۍ اَنوکھ أسۍ یِم نفر زٕ ژور، یِمَن سۭتۍ تۄہہِ یہِ کوٚرمُت چھُ، اَنوکھ سوٚمبرٲیِتھ، یِمَن سۭتۍ کَرو کَتھ باتھ، یِمَن سۭتۍ کَرٕ بہٕ وۄنۍ پانَے کَتھ۔ تہٕ أسۍ وٕچھو وۄنۍ یِم تہٕ وۄنۍ یِمَن تہِ وَنو وۄنۍ، وۄنۍ کوٚروٕ اَسہِ تہِ وۄنۍ یوٗتاہ تۄہہِ معاف کوٚروٕ سوٗد ووٗد، یِم مانَن وۄنۍ۔ تہٕ وۄنۍ بہٕ وَنو وۄنۍ، وۄنۍ کٔرِو تُہۍ تی۔ نہ، مےٚ کیٛاہ چھُ کَرُن؟ تیٚلہِ چھُے نہٕ ژےٚ پانہٕ پیوٚن، یہِ ہسا، بہٕ ہسا وۄنۍ وۄتھٕ بہٕ چانہِ مۄکھٕ الیکشنَس۔ پَتہٕ گژھِ نہٕ مےٚ اَپُز گژھُن لُکَن سۭتۍ کینٛہہ۔ نہ، نہ، کینٛہہ گژھِ نہٕ اَپُز۔ بہٕ دِمو تۄہہِ ڈایریکشن کیٛاہ چھُ کَرُن، تی چھُ کَرُن، کینٛہہ گژھِ نہٕ اَپُز۔ اِنشاء اللہ واتہِ لُکَن سانہِ سۭتۍ فٲیدَے۔ اَدٕ چون ہے مانہٕ بہٕ، چون ہے مانہٕ بہٕ۔ تَتہِ تہِ چھُ بِزنِس سنٛبھالُن تہٕ وۄنۍ چھُ واپَس نیرُن پَگاہ۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ چھِو حظ ٹھیٖک پٲٹھۍ؟ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ؟ بِہِو۔ کیٛاہ اوس خۄجہِ بٲے، ناد کیٛاہ اوس؟ ناد اوس یی تہٕ وۄنۍ چھُ خۄجہِ صٲبَس وارٕ کارٕ الیکشنَس وَسُن تہٕ وۄنۍ چھُ أمِس تُہُنٛد سپورٹٕچ ضروٗرت تہٕ وۄنۍ چھُ أمِس بھرپوٗر سپورٹ کَرُن۔ یُس اَسہِ خۄجہِ صٲبَن چھُنہ حالہِ بَد کوٚرمُت، أہٕنٛدِس بٕتھِس لایق ٲسۍ نہٕ وٕچھنَس لایق کینٛہہ، وۄنۍ پیوٚو اَسہِ ژےٚ کُن وٕچھُن۔ وۄنۍ کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، وٕنیُک تامَتھ تھٲیِو تُہۍ مےٚ پٮ۪ٹھ بھروسہٕ، اِنشاء اللہ گژھِ مےٚ سورُے ٹھیٖک۔ یہِ تۄہہِ ضوٚرَتھ آسیو پٮ۪وان، بہٕ تھاوو پَنُن کَنٹیکٹ نمبر ییٚتہِ، تُہۍ ٲسۍزیو مےٚ فون کَران، ٹھیٖک، ٹھیٖک۔ بَس تُہٕنٛز سٲری ضروٗرت پوٗرٕ کَران۔ چٲنِس بٕتھِس کُن وٕچھِتھ دوٚپ یہِ زیوٗن، خۄجہِ صٲبَن زیوٗن الیکشن۔ خۄداے کَرِ سہلٕے۔ مےٚ چھِ پَتہ کہِ تۄہہِ سۭتۍ چھِ گٔمٕژ نااِنصٲفی، تُہۍ مہ ہیٚیِو کانٛہہ تہِ ٹٮ۪نشَن، تُہۍ نِمو بہٕ پانَس سۭتۍ اِنٛگلینڈ تہٕ تھاوو بہٕ تٔتی پَتہٕ پانسٕے سۭتۍ۔ حظ، مےٚ واریاہ ظُلُم حظ کوٚرُن، واریاہ ظُلُم۔ تُہۍ زین، وۄنۍ وۄتھِ 5 ؤری ہیٚتِنۍ یِم۔ مےٚ بوٗز، وۄنۍ وۄتھِ نہ یہِ وارٕ کارٕ الیکشنَس، اہن حظ، بَس تُہۍ زیننٲوِن یہِ تہٕ ٹھیٖک حظ۔ بَس اِنشاء اللہ گژھِ پَتہٕ سورُے ٹھیٖک، تُہۍ مہ ہیٚیِو کانٛہہ تہِ پَرواے۔ بَس، ٹھیٖک حظ چھُ، یہِ چھُ میون وعدٕ تۄہہِ سۭتۍ۔ سون تہِ حظ چھُ یہِ وعدٕ، أسۍ حظ زینراوہون مگر تُہٕنٛدِس بھروسَس پٮ۪ٹھ۔ اِنشاء اللہ، اِنشاء اللہ۔